مصرس منٛز چھُ اکھ اہرام، چھُ تتھ ونان، تتھ چھِ ونان پیرامِڈ۔ یِم چھِ واریاہ پیرامِڈ۔ اکھ پیرامِڈ چھُ، اتھ چھِ 50 لچھ کنہِ لٲگِتھ۔ یہِ چھُ وٕنکیٚس تہِ۔ أکِس کنہِ چھِ کِلوٗ 50,000 کِلوٗ۔ أکِس کنہِ۔ یۄس وٕنکیٚس جدیٖد ٹیکنالوجی چھےٚ نا، تِم چھِ ونان، أسۍ ہسا ہٮ۪کو ہر کانٛہہ چیٖز بنٲوِتھ، مگر یہِ پیرامِڈ ہٮ۪کو نہٕ بنٲوِتھ۔ کیازِ اَسہِ نِش چھُنہٕ سُہ کرینٕے یُس 50,000 کِلوٗ کنہِ تھاوِ 600 فُٹ ہیٚرِ کنہِ، 600 فُٹ کھالٮ۪س ہیوٚر۔ اَسہِ چھُنہٕ تگان یہِ، یہِ تگہِ نہٕ اَسہِ بناوُن۔ یہِ چھُ أمی فرعونن بنوومُت۔ أمۍ سٕے فرموو، "وفرعون ذو الأوتاد۔" یا رسول اللہ، یہِ حض فرعون ذو الاوتاد، میکھٕ وول فرعون۔ مفسر چھِ بیان کران، یہِ میکھٕ چھِ کم، یِمے پیرامِڈ۔ اربہٕ بوٚد رۄپیہِ چھِ زینان مصر وٕنکیٚس۔ تمام دُنیہٕکۍ آرکیالوجسٹ چھِ واتان اوٗرۍ، اتہِ چھِ مس کڑان، أمۍ کِتھ پٲٹھۍ بنوو یہِ۔ وٕنکیٚس چھُنہٕ یہِ مُمکِن۔ ییٚتہِ چھُ آمُت سکندر، ہٹلر، اسٹالین، نیپولین، کٲنٛسہِ ہُنٛد نامہٕ نِشانہ چھُنہٕ کُنہِ جایہِ۔ مگر فرعون چھُ۔ اللہ تعالیٰ فرماوان سورہ یونسس اندر، ییٚلہِ اللہ تعالیٰ ہن سمندر پھاٹنوو، آب کھولُن علمن، بنی اسرائیلن دِژٕن وتھ، تٔرِو تُہۍ اپور آبہٕ مٔنٛزۍ۔ یہِ چھُ قرآن، اتھ کیٛاہ کرو؟ یہِ چھُ مِریکل۔ فرعونس آیہِ پاگل گٔے، یہِ تہِ ووٚتھ آبس منٛز۔ ییٚلہِ فرعون سُنٛد سورُے لشکر منٛزس ووت، آب آو برابر۔ یہِ چھُ تۄہہِ بوٗزمُتٕے۔ أمِس چھُ کلے یوت نوٚن۔ رب العالمین کران بیان، یا رسول اللہ، تمہِ وقتہٕ گٔژھِو تُہۍ آسٕنۍ۔ کمہِ وقتہٕ؟ ییٚمہِ وقتہٕ مےٚ فرعون آبس پھاٹنوو۔ وۄنۍ چھُس کلے یوت نوٚن۔ اے میانہِ محبوب، ژےٚ چھے حض پتہ یہِ فرعون کیٛاہ اوسُم امہِ وقتہٕ ونان، ییٚلہِ آبس پھاٹنووُن؟ بوز حض، سورہ یونس۔ ییٚلہِ أمِس ٲس کِنۍ آب گوٚو، اتہِ چھُ ونان، "آمنت بالذی آمن بہ بنو اسرائیل۔" رۄبا، مےٚ اوٚن وۄنۍ ایمان تٔمِس ذاتس، ییٚمِس ذاتس بنی اسرائیل اوٚن ایمان۔ یہِ ووٚن فرعون کمہِ وقتہٕ؟ پھٹان پھٹان۔ وحی چھُ وسان نبیَس، رۄبا، تمہِ ساتہٕ کیٛاہ کوٚرُتھ ژےٚ؟ یُتھُے یہِ پھٹان اوس، أمِس ژاو ٲدۍ کِنۍ آب۔ یہِ چھُ وَنان، "آمنت بالذی آمن بہ بنو اسرائیل۔" عرش والہِ رۄبا، مےٚ اوٚنُے تَتھ ذاتَس ایمان، یُس بنی اسرائیل ہُنٛد ژےٚ رۄب چھُ۔ رۄبَن فرموس، "الآن"، وۄنۍ پیٚیہِ یاد، تَنہٕ کَتہِ اوسُکھ؟ الآن، وۄنۍ پیٚیہِ یاد۔ یُس بلاے۔ پتہٕ ووٚنُس أتی سمندرس منٛز، "بوز اے فرعون، بہٕ کُس رۄب چھُس؟ میون قونوٗن چھُ، ییٚلہِ انسان مرِ، قبرِ منٛز کرنس دفن، 10-15 ؤرین گژھِ أمِس ژوٗر أڑجن، میٚژ تہِ روزِ نہٕ کُنہِ۔ یہِ چھُ میون قونوٗن۔ مگر اے فرعون، بوز یوکُن، بہٕ چھُس سُہ خۄدا، ژٕ تھاوتھ بہٕ یِتھے پٲٹھۍ، ژٕ دۄدرکھ نہٕ۔" یہِ چھُ سورہ یونس۔ یہِ چھُ سمندرس منٛز کتھ چلان۔ فرمونس، "الیوم ننجیک ببدنک۔" اے فرعون لعینا، یُس انسان مرِ، تٔمِس بنہِ 10-15 ؤرین منٛز میٚژ، تٔمۍ سُنٛد نیبہٕ نِشان گژھِ ختم، مگر ژٕ تھاوتھ بہٕ یِتھے پٲٹھۍ، تاکہِ یُس ژےٚ وٕچھی، سُہ رٹہِ عبرت۔ اللہ تعالیٰ کۄس ذات چھُ۔ وُنیُک تام چھُ فرعون یِتھے پٲٹھۍ میوٗزیمس منٛز۔ أمۍ سٕنٛدۍ لاش چھُنہٕ گژھان۔ کیٛازِ چھُ سورہ یوٗنس منٛز اللہ تعالیٰ فرمومُت، ہے، ژےٚ یِنے ٲخر زمانس منٛز لُکھ، تِم وٕچھنے، دپان، یہِ چھا سُے فرعون، ییٚمۍ سٕنٛز خبر دِژ پٔزۍ پیغمبر حضرت محمد رسول اللہ۔ امہِ پتہٕ چھُ اللہ تعالیٰ، مےٚ دوٚپ نا، یہِ چھُ 40% قرآن چھُ کتھ پٮ۪ٹھ فوکس؟ ایجپٹس پٮ۪ٹھ۔ اتہِ چھُ حکوٗمت، طاقتور حکوٗمت۔ عربس منٛز چھنہٕ حکوٗمتٕے۔ یِہوٚے یوت چھُ سُہ مُلک، یتھ مُلکس اللہ تعالیٰ نیست نابوٗد کوٚر، یہِ کوٚر دۄیوٕے نفر نیست نابوٗد۔ یوٗت بوٚڑ مُلک، حضرت ہارونن تہٕ حضرت موسیٰ۔ کرِ نا اللہ تعالیٰ بیان پننِس پیغمبرس، یا رسول اللہ، اگر نہٕ ژےٚ کانٛہہ ایمان چھُے انان، بہٕ حض ونے ژےٚ، بہٕ چھُس چون سُہ رۄب، ییٚمۍ رۄبن اکھ طاقتور حکوٗمت کٔر ختم، مگر کٔژن اتھِ؟ صرف دۄن نفرن اتھِ، نہ فوج تہٕ نہ ہتھیار۔ یہِ گوٚو اللہ تعالیٰ۔ یُس اللہ تعالیٰ سۭتۍ اکڑ لاگہِ نا، تٔمۍ سٕنٛدِس تکبر چھُ اللہ تعالیٰ چوٗر چوٗر کران۔ وٕچھ نا انسان کوتاہ کمزور چھُ۔ اللہ تعالیٰ سٕنٛز قۄدرت کیٛاہ چھِ؟ یُس موسیٰ فرعونس تخت تاراج کرِ، نیست نابوٗد کرِ، تخت الٹاوس، سُے فرعون، سُے موسیٰ ترٛوو اللہ تعالیٰ ہن فرعونس کۄچھِ منٛز۔ أمِس لٔج نہٕ پَیی۔ یہِ چھُنا آز یہِ پیٖر درویش کِس قٕصہ؟ ہتا تِم درویش کوٚت گٔے تَمہِ وقتہٕ؟ تِم پیٖر کٔمۍ گٔے تہٕ یِمن نہٕ بوزنَے آو موسیٰ برونٛٹھ کنہِ؟ یُس أمِس نیست نابوٗد کرِ، سُہ ترٛوونس کۄچھِ منٛز۔ یہِ آو نہٕ أمِس وَنہِ، یہِ گٔے اِنسان سٕنٛز کمزوری تہٕ یہِ گٔے رۄبہٕ سٕنٛز اکڑ۔ أمِس چھِ یہِ کۄچھِ منٛز، أمۍ روٚچھ یہِ۔ حضرت موسیٰ چھِ شہزاد سٕنٛدۍ پٲٹھۍ۔ أمِس چھِ تمام سٲری اتھ منٛز نہ، محلس منٛز سٲری دپان، یہِ گوٚو شہزاد۔ ییٚلہِ یہِ ماجہِ ترٛوو آبس، کیازِ فرعون اوس بچن کھش کران۔ یہِ چھُ قرآن گواہ۔ أتھۍ منٛز ییٚلہِ حضرت موسیٰ حمل لوٚگ، أمۍ سٕنٛز موج چھےٚ ونان، میٲنِس بچس تہِ کرن کھش۔ یہِ اوس حکوٗمت یِژھٕے۔ رۄبن فرمونس، اے والدہ، بہٕ چھُس عرشس پٮ۪ٹھ، ژےٚ چھے نہٕ درویشس گژھنٕچ ضروٗرت، تُل لگاوُن ژٕ آبس۔ یہِ گٔے میٲنۍ کٲم ژےٚ واپس انُن۔ أمۍ ترٛوو یہِ آبس صندوٗقس منٛز، وۄنۍ ما چھِ پتہ یہِ کون بچہِ چھُ۔ وۄنۍ چھُ مسلہٕ دۄدُک۔ از قۄدرتٕے چھُ تہٕ یہِ تُل آلِ فرعونن یہِ بچہِ۔ أمۍ سٕنٛز خاندارٮ۪ن برونٛٹھ کنہِ۔ یا رسول اللہ، کر حض میون توحید بیان، بہٕ کُس رب العالمین چھُس؟ 3 رٮ۪تن ہُنٛد چھُ حضرت موسیٰ اتھ صندوٗقس منٛز۔ وۄنۍ ما میلہِ أمِس ماجہِ ہُنٛد دۄد؟ فرمونس، بوز حض یا رسول اللہ، بہٕ کُس رۄب چھُس؟ مےٚ ووٚن حضرت موسیٰ صندوٗقسٕے منٛز، اے موسیٰ، یہِ نا کٲنٛسہِ ہُنٛد دۄد چٮ۪کھ، بہٕ ہا چاوَتھ ژٕ پننہِ ماجہِ ہُنٛد دۄد۔ یہِ چھُ حٲران کُن۔ یہِ چھُنہٕ قرآنس منٛز لیکھِتھ۔ مگر فرمووا، یا رسول اللہ، مےٚ کٔر تمام موسیٰ ہس پٮ۪ٹھ تمام دۄد چاون واجنہِ حرام۔ گوٚو نا؟ ییٚلہِ حضرت موسیٰ ووت نا وۄنۍ اتھ محل خانس منٛز، یہِ چھُنہٕ دۄدٕے رٹان کٲنٛسہِ ہُنٛد۔ ہے، سٲری گٔے پریشان، ہے، یہِ درٛاے سٲرسٕے مصرس گٔے کتھ۔ ہے، دپان ہا، شہزاد چھُنہٕ دۄدٕے چٮ۪وان، کانٛہہ دۄد چٮ۪نہٕ واجٮ۪ن أنۍتون۔ أمِس کیٛاہ چھُ رۄبن کوٚرمُت وعدٕ؟ 3 ؤرِس بچس چھُ وحی کران حضرت رب العالمین، اے موسیٰ، یہِ نہٕ کٲنٛسہِ ہُنٛد دۄد چٮ۪کھ، ژےٚ سۭتۍ گوٚو وعدٕ، بہٕ چاوَتھ ژٕ پننہِ ماجہِ ہُنٛد دۄد۔ یہِ گوٚو خۄدا، یہِ گوٚو معجزٕ، یہِ گٔے کرامات۔ مٔتِس تگیا یہِ؟ وۄنۍ چھُ اکھ چھِ، اگر بہٕ کٲنٛسہِ پھۄکھ دِمہٕ، دپان، یہِ ہسا چھُ پھۄکھ، مگر تٔمِس گژھِ نا عقیٖدٕ خراب۔ سُہ دَپہِ نا، بہٕ گوس اَمی پھۄکہٕ سۭتی ٹھیٖک۔ اگر کٲنٛسہِ تٲویٖز دِمو، تٔمِس گژھِ نا أنٛدٕرۍ کِنۍ یقیٖن، بہٕ کوٚرنَس تٲویٖز نٕے ٹھیٖک۔ یہِ چھُ نۄقصان۔ اَمیُک ذِمہٕ وار چھُ سُے، یُس أمِس توحیٖد منٛز کَڑِ۔ اگر کانٛہہ ولی سٕنٛدِ قبرِ پٮ۪ٹھ گژھِ، تٔمِس گژھِ نا أنٛدٕرۍ کِنۍ، آے، مےٚ گوٚو، أمی کوٚر مےٚ حاجت۔ مگر دراصل کٔمِس اَتھِ چھُ یہِ نظام؟ أمِس ٲس ہمشیر چالاک، یہِ درٛاے دپان، ہے، شور چھُ، دپان، شہزادٕ کُس تام چھُ، یہِ چھُنہٕ دۄدٕے چٮ۪وان، یہِ کُس چھُ؟ أمِس ماجہِ لوٚگ خبر۔ ییٚمے آبس لگہِ نا پتہ، أمِس لوٚگ پتہ، یہِ چھُ میونُے لختِ جگر۔ فرمونس، اے موسیٰ سٕنٛدۍ موج، وٕچھ بہٕ کُس رۄب چھُس، مےٚ تھوٚوُے چٲنِس لختِ جگرس حرام یہِ نہٕ کٲنٛسہِ ہُنٛد دۄد رٹکھ۔ مگر سوال چھُ، ییٚلہِ اللہ تعالیٰ کٲنٛسہِ سۭتۍ کلام کرِ، تٔمِس گژھِ نا سمجھ یُن؟ مگر قۄدرتِ خۄدا وٕچھِو، 3 رٮ۪تن ہٕنٛدِس بچس چھُ اللہ تعالیٰ سمجھاوان، یہِ نا کٲنٛسہِ ہُنٛد دۄد چےٚ۔ حضرت موسیٰ ہن کِتھ پٲٹھۍ سمجھ یہِ؟ یہِ چھُ وُنہِ 3 رٮ۪تن ہُنٛد، یہِ گوٚو اللہ تعالیٰ۔ سُہ ہیٚکہِ کٲنٛسہِ سۭتۍ کتھ کٔرِتھ، کنہِ سۭتۍ، پہاڑس سۭتۍ، یہِ گوٚو اللہ تعالیٰ۔ یہِ چھِ أمِس قۄدرت۔ أمۍ سٕنٛدِ ہمشیرن بوٗز، یہِ آیہِ ماجہِ۔ دوٚپُس، اے والدہ، کُس تام شہزادٕ، یہِ چھُنہٕ دۄدٕے چٮ۪وان، یہِ ما چھُ میونُے بوے، یہِ ما چھُ سُے چونُے لختِ جگر، یُس ژےٚ آبس منٛز ترٛاویوتھن۔ دوٚپُس، وَلہٕ، أسۍ تہِ گژھو۔ مگر أمۍ سٕنٛز یہِ ہمشیر ٲس ییٖژ زبردست، خبردار، یہِ پھیٖر أنٛدۍ أنٛدۍ محلس۔ ہے، کیٛاہ سا دٔلیٖل؟ دوٚپُس، ہے، أنٛدرٕ چھُ شہزادٕ، یہِ چھُنہٕ دۄدٕے چٮ۪وان۔ یہِ چھِ أمِس بیٚنہِ۔ یہِ گژھِ نا ماجہِ؟ زتے میٲنۍ موجی، یُس ژےٚ پھٔتِس منٛز آبس ترٛووتھن، سُے بنیو شہزادٕ۔ سُہ نے چھُنہٕ دۄدٕے چٮ۪وان۔ رۄبن کیٛاہ چھُس وعدٕ کوٚرمُت؟ اے موسیٰ، یہِ نہٕ کٲنٛسہِ ہُنٛد دۄد چٮ۪کھ، بہٕ چاوَتھ ژٕ پننہِ ماجہِ ہُنٛد دۄد۔ اَمہِ کھۄتہٕ کرامات کیٛاہ وَنَکھ ژٕ؟ مگر یہِ أمۍ سٕنٛز ہمشیر ٲس بڑٕ سمجھدار۔ یہِ چھکھ ونان، اے ووٚنکھ نہٕ، ہے، وَلہٕ مےٚ چھَو گرس منٛز موج، تٔمِس تہِ کٔرِو ٹراے، یِمن گژھِ ہے لُکن شک۔ یہِ ونان چھِ أمِس سِپہس، هل أدلكم على أهل بيت يكفلونه له۔ اے سِپہو، اکھ گرا چھُ، چھُنا صلاح، تتہِ چھِ مستوٗرات اکھ، تٔمِس تہِ کٔرِو ٹرایا۔ اکھ گرا چھُ۔ مگر یہِ کُس چھُ أمۍ سُنٛد؟ أمۍ سٕنٛز موج تہِ أنِکھ۔ ہُتہِ کیٛاہ چھُ رۄبن وعدٕ کوٚرمُت؟ اے موسیٰ، یہِ نہٕ کٲنٛسہِ ہُنٛد دۄد چٮ۪کھ، بہٕ چاوَتھ ژٕ پننہِ ماجہِ ہُنٛد دۄد۔ یہِ گٔے کرامت، یِہوٚے گوٚو معجزٕ۔ یُتھُے یہِ موج ژایہِ، وۄنۍ ما زانہِ أمِس کانٛہہ؟ أمۍ وُچھ پنُن لختِ جگر۔ یُتھُے أنِکھ برونٛٹھ کُنَتھ، أمِس چھُ یکدم دۄد۔ ہے، سورُے شہزادٕ چھُ أنٛدرٕ، ہے، یہِ کیٛاہ دٔلیٖل؟ کٲنٛسہِ ما گوٚو شک؟ ہے، یہِ ما چھُ أمی ترٛوومُت؟ پتہٕ آو نہٕ ہتہٕ حظ، نہ حظ، یہِ چھِ، اَسہِ کیٛاہ پتہ چھِ؟ گوٚو رۄبن کوٚرنس وعدٕ پوٗرٕ، کٲنٛسہِ ہُنٛد دۄد دِمہٕ نہٕ بہٕ أمِس چٮ۪نَے۔ پننہِ ماجہِ ہُنٛد دۄد چووُن، یِہوٚے رۄب گوٚو، أمِس پٮ۪ٹھ أنِو ایمان۔ کتھ چھُو پیٖرن تہٕ فقیٖرن پتہٕ پتہٕ پھیران؟ سُہ یہِ کرِ، تہِ کرِ۔ یِم بنی اسرائیل ییٚلہِ ٲسۍ، یِم چھِ سٲری حضرت یعقوب سٕنٛدۍ اولاد۔ اسرائیل اوس یعقوبس لقب۔ ییٚلہِ حضرت یوسف علیہ الصلوۃ والسلام مصر ووت، تٔمۍ رٔٹ مصرٕچ حکوٗمت۔ تٔمۍ بُلوو سورُے خاندان حضرت یعقوب ہٮ۪تھ مصر۔ یِم ٲسۍ 60-70 نفر۔ یِمو کوٚر ریسپیکٹ زبردست بنی اسرائیل۔ مگر یِمے بنی اسرائیل گٔے وارٕ وارٕ، وارٕ وارٕ ؤژھ مصرس منٛز قومی تحریٖک، یِمن لوگُکھ ظُلم کرُن۔ یِمن نیوٗکھ وارٕ وارٕ، وارٕ وارٕ، یِمن کوٚرُکھ یوٗت ظُلم، یِم تھٲوِکھ بیگارِ لٲگِتھ، زمیٖندٲری لٲگِتھ۔ یہِ پیرامِڈ چھُ یِموٕے بنوومُت۔ تعجب چھُ یہِ، 25,000 کِلوٗ کٔمۍ کھٲج 600 فُٹ ہیوٚر؟ اتھ پٮ۪ٹھ چھُ سورُے دُنیا وٕنکیٚس حٲران۔ یہِ گوٚو فرعون۔ فرمون حض، اے فرعون، پھٹان پھٹان، اے فرعون، مےٚ سۭتۍ چھُکھا ژٕ اکڑ کران؟ دۄن نفرن اَتھِ اُلٹومے تختہٕ۔ فوج اوس ما سۭتۍ؟ صرف حضرت ہارون تہٕ حضرت موسیٰ۔